عاشق ژوٗرو۔ وۄتھ کر نٮ۪برٕ کَن۔ کیٛاہ؟ ژٕ یے اے چھُکھ وَنان۔ تو یہِ حظ چھُ اِمنیمُن ریکارڈ چلان۔ تو اِمنیما۔ مےٚ کھے وۄٹھ، مےٚ دوٚپ، یہِ کیٛاہ چھُکھ وَنان اے اے؟ لۄکچارَس اوس یَتھ کرناونٕے، مےٚ دوٚپ، وۄنۍ یوٗت بوٚڑ گٔژھِتھ تہِ منٛدَچھ، ژےٚ چھے نا منٛدَچھ تہِ گژھان؟ سُن میری شبانہ۔ مےٚ کیٛاہ بہٕ باسان، ژٕ نا چھُکھ مےٚ ٹھیٖک اولاد ژٕ اکھ۔ ہتو، اَمہِ کھۄتہٕ کیٛاہ ٹھیٖک آسی؟ ژٕ چھُکھ مےٚ ٹھیٖک اولاد۔ ژٕ ہاو کَرٮ۪کھ مےٚ خٔجل تہٕ کھار، بوٗزتھا؟ مےٚ ہا تھایے ہمساین منٛز نَس ہر ساتہٕ رٔچھِتھ۔ ہتو، ہمساین کیٛاہ چھُ اَسہِ کَرُن؟ تہٕ ییٚتہِ چھُ پننِس پانَس سَنُن، ہمساے کیٛاہ؟ ہمساے چھِ دَزان۔ او لگہِ یا بلاے، ژےٚ چھُیا پٮ۪وان بوزُن، یِم زانن میٲنۍ کَن۔ ہے، پھلٲنۍ غفار وانہِ نیٚچُو کَتہِ؟ پھلٲنۍ جایہِ ٲس لٲر ژٕ، پھلٲنۍ جایہِ ٲس پھلٲنۍ کورِ ژٕ۔ منٛدچھان تہِ چھُکھ نہٕ ژٕ۔ وٕچھُن سُہ ہۄکھ بوے، خۄدا دِیٖنَس زیٖٹھ وُمبٕر، ژٕ وٕچھُن کیٛاہ چھُ زبردست نیٚچُو۔ ماڈٲرٕن زمانہٕ نا، ماڈٲرٕن زمانَس سۭتۍ گوٚژھ پَکُن۔ تو ماڈٲرٕن نا ماڈٲرٕن زمانہٕ چھُ۔ سُے زمانہٕ۔ ژٕ کَتہِ پَران، کَتہِ چھُکھ ژٕ؟ سکوٗلَس منٛز۔ کٔژمہِ؟ مےٚ ناو چھےٚ آز تام پَیی ژٕ کٔژمہِ چھُکھ پَران۔ اَکہِ ساتہٕ وَنیٛاتھ ژٕ کینٛہہ نہ کٔہمہِ اوسُکھ ژٕ پَران۔ اَدٕ تَمہِ وِزِ دۄہ تھایہِ مےٚ نا ؤنِتھ، مےٚ ژےٚ تَمہِ دۄہ وَنیٛاو مےٚ آز ووٚن مےٚ لاسٹٕکۍ لَٹہِ بہٕ کٔژمہِ چھُس پَران، تَنہٕ وۄنۍ وَن کِہیٖنۍ نہٕ۔ کٔژمہِ چھُکھ پَران؟ مان ژٕ تیُتھ۔ کیٛاہ ہاو تُہۍ؟ بٔہمہِ، بٔہمہِ۔ تو ژٕ وَن تہٕ مےٚ سوالَس أکِس جواب۔ او وَنہٕ بہٕ کٔرۍ۔ اکبر کر تریٛاو یور؟ ییٚمہِ دۄہ سُہ تریٛاو، تَمی دۄہ ترٛایو مےٚ بہٕ بٔہمہِ منٛز۔ بہٕ تریٛاس نہٕ تِمنٕے سۭتۍ، مےٚ اوس چِنکِن پِنٹن ناو تِمن سۭتۍ۔ بہٕ ترٛوونَس ییٚتہِ بٔہمہِ منٛز، نہ چھُس بٕے تَنہٕ پٮ۪ٹھ بٔہمہِ منٛز نیران، نہ چھِ تِمے یِوان۔ مگر کٲشُر گوٚو زبٲنۍ ہُنٛد پکر۔ یوٚتام نہٕ واپس یِن، توٚتام چھُس بہٕ بٔہمہِ وٕچھ منٛز۔ سون وقت، أسۍ ٲسۍ آسان پران ولی نے اکبر کو۔ اہن، ولی نے۔ داے مضموٗن اوس آسان، آز چھُ کیٛاہ تام نوٚوُے یِوان۔ ولی نے اکبر کو، ولی ژوٚل مہتابس سۭتۍ، اکبر ترٛووُن ہوٚتہِ اسلام آباد منڈی منٛز لِفاف کٕننہِ۔ گایہِ ٲس بنیو کاو۔ ژےٚ کر وُچھُتھ؟ پھٹراو وۄنۍ تو، وَلو۔ کیٛاہ ہاو؟ اَدٕ کینٛژھا۔ ییٚلہِ تہِ ژےٚ یہِ اَسُن ترٛووُتھ نا، تیٚلہِ چھُ مےٚ باسان، مےٚ چھُ آسان کیٛاہ قمیٖض یَزار نیٖرِتھ ژَلنُک خطرٕ۔ دِمَے اَتہِ کینٛژھا، وَلو، مےٚ حظ چھُ، ژےٚ چھے پَے، بہٕ چھُس ٹیوٗشَن پَران، تَتہِ چھُ 10ن سۭتۍ وۄتھُن بِہُن۔ اَدٕ ٹیوٗشَن چھُکھ پَران، تَمہِ سۭتۍ کیٛاہ گوٚو؟ یورٕ چھِ آسان شہرٕکۍ لٔڑکہٕ ژور۔ لٔڑکَن ہُنٛد اوس سہلٕے دِکھ بَلایہِ تہٕ یورٕ چھِ آسان شہرچہِ کورِ ژور۔ تو ترٛاوَے چَپَل۔ منٛدچھان آس رَژھا، مٲلِس تہِ آس تو منٛدچھان۔ بہٕ حظ چھُس قہر منٛدچھان تَتہِ۔ تو تَتہِ ناو، ییٚتہِ ہاو گَرِ۔ آ، وۄنۍ گَرِ چھُ پنٛنٮ۪ن نِش کیٛاہ منٛدچھُن؟ ژٕ ما چھُکھ بیکل گوٚمُت، پنٛنٮ۪ن نِش کیٛاہ منٛدچھُن؟ تَتہِ چھِ مےٚ یہِ کیٛاہ یَکھ ہَش کَڑان وَٹ وَٹ۔ بہٕ، یہِ چھُ آسان کورٮ۪ن ہٕنٛدِ سایڈٕ۔ اَدٕ گژھِ ییٚتہِ چھُ گژھان۔ أسۍ تھاوان یہِ کُن پَہَن پھیٖرِتھ۔ یہِ کُن نَے چھُس نہٕ بہٕ پھیرنٕے لٔڑکَن کُن۔ نہ، کُنہِ دۄہ بُٹہٕ خٲرۍ لاگہِ نَے نٲلۍ، پَتہٕ آسہِ بیٛاکھ نِیٛاے، وۄنۍ آسہِ پَتہٕ یہِ بوزُن، وۄنۍ ترٛٲیہَس بُٹہٕ خٲرۍ نٲلۍ۔ تو کیٛاہ گوٚو؟ یَتھ چھُے زمانہٕ خراب۔ وَلہٕ دِ وۄنۍ پونٛسہٕ وۄنۍ کینٛژھا، مےٚ ہاو ٹیوٗشَن فیٖس بَرُن۔ نو، ژےٚ ما دِتیٛاوُے مےٚ گۄڈٕ اوترَے ٹیوٗشَن فیٖس اَکہِ؟ مےٚ باسان تَنہٕ گٔے۔ نو، وُنہِ 15 دۄہ گٔے، ییٚلہِ مےٚ ژےٚ ٹیوٗشَن فیٖس دیُتُے، اَدٕ کیٛاہ، بہٕ تہِ چھُس مےٚ چھُنہ ہُہ ہاو، یہِ ہاو گوٚمُت۔ سَنسکرٛتَس چھِ مےٚ اَنٕنۍ گایِڈ۔ نو، یہِ سَنسکرٛت، یہِ کَر درٛاے یہِ اَکھ کِتاب، کیٛاہ گوٚو؟ اَسہِ کھیوٚکھ نہ کٲشُر۔ ہاں؟ اَسہِ کھیوٚکھ نہ کٲشُر، کٲشُر ما چھُ وۄنۍ آسنٕے؟ ہاو۔ وۄنۍ چھُ سَنسکرٛت۔ کُجا سانہِ زمانہٕ اوس کٲشُر تہِ کنٛز، نیم تہٕ تَتہِ اوس واریاہ واریاہ آسان۔ وۄنۍ نیرِ یِمَے سَنسکرٛت، سَنسپرٛت۔ رَٹھ وۄنۍ لَگَے تھَو یہِ ہَن أتھۍ، ہاں؟ نیر۔ وۄنۍ ژےٚ کوٗتاہ چھُے ضوٚرَتھ؟ ژٕ چھُکھ دِوان تھَپھٕے سیوٚدُے۔ وۄنۍ گوٚو پھَلَم کیٛاہ چھُکھ تھاوان بٔرۍ بٔرۍ؟ کیٛاہ گوٚوس؟ زَن والٮ۪کھ پانَس سۭتۍ پَتہٕ۔ مےٚ باسان چون یہِ پَرُن کیٛاہ با چھُے مےٚ درٛوٚگُے پٮ۪وان لاسٹَس۔ مےٚ چھُنہٕ باسان ژٕ کَرَکھ حٲصِل کینٛہہ۔ ہُہ کَتہِ چھُے؟ تٔمِس آسہِ ٹھُکمٕتۍ رۄپیہِ 1000 جورا۔ تو، یہِ چھُے گۄناہ وَنُن، سُہ آسہِ بِچور پنٛنیو اَتھو کَماوان۔ پانَے کٔرٕن کٲکِل، دوٚپُن بہٕ گژھٕ نہٕ ٹیوٗشَن۔ وۄنۍ وٕچھ ژٕ پیٚترایا، ییٚلہِ مےٚ 950 مارکس آسن نا، پَتہٕ وٕچھ ژٕ پَشتاوان۔ نہ، گۄڈٕ وَن تہٕ مےٚ ژٕ اَکھ کَتھ، 950 مارکس نَے چھِ آسنٕے، ژٕ کیٛازِ چھُکھ مےٚ یہِ 950، 950 وَنان؟ مےٚ گٔے سُہ دۄہ بوزُن۔ اَولہٕ پٮ۪ٹھ کَر پٕلس، تِم سَمن برابر ٹُوٮ۪لتھَس تام 950۔ بہٕ نیرے، مےٚ لاگ وۄنۍ کَلکُلیٹر، بہٕ نیرے۔ نیر، نیر، ژٕ نیر، ژٕ نیر، بہٕ ہا وٕچھٕ۔ اما أنٛدرے ییٚلہِ بہٕ درٛایَس، یَتھ ٲس تاپھ، یَتھ کَتہِ کوٚرُن ییٖتسٕے کالَس اوٚبُر؟ یہِ چھُ اوسمُت عٲنَکھ کرٛہِنۍ دِتھ، بیکلو چھُس بہٕ زبردست۔ سامان تُلا مےٚ سامان، سامانٕے چھُ بوٚڑ قلعس پتہٕ تتہِ گژھان۔ اے میانہِ مالہِ، یہِ دِ نظر، أمۍ چھِ آز تہِ بٔرمٕژ یتھ منٛز تمٲکۍ پھٕٹٕچ، اوترٕ تہِ روٚٹُکھ مےٚ، یوٚتام مےٚ پتہٕ قرآن تہٕ قسم پیٚیہِ کرٕنۍ نٮ۪برٕ کنہِ پرٛیلس پٮ۪ٹھ، یہِ ناو چھُنہٕ میون۔ باقٕے سامان تُلا مےٚ۔ مُبارک، مُبارک۔ سلامت ہا، کتھ چیٖزس؟ تُہۍ چھِو ترٛوومُت نٔے دُکان کتہِ تام؟ ژےٚ کَتہِ بوٗزُتھ؟ او، یہِ تہِ چھُ مےٚ سامان۔ تہٕ یہِ حظ چھُ لگان مےٚ ٹیوٗشن منٛز مستس تھوڑا اورٕ یورٕ دِنس۔ ژٕ چھُکھ گژھان مس بناونہِ کِنہٕ پرنہِ؟ پرُن چھُ یِوان، بوٗزتھا؟ اچھا۔ اَکہِ ؤری نہٕ کینٛہہ، بیٚیہِ ؤری نہٕ کینٛہہ، بیٚیہِ ؤری نہٕ کینٛہہ، تہٕ 10 وُہٕرۍ نیرو پاس۔ وٕچھ، نَیہِ ہٮ۪کَے نہٕ بہٕ ؤنِتھ ژےٚ کینٛہہ، نَیہِ درٛاس بہٕ فیل۔ اَہَن حظ۔ 10 وُہٕرۍ تہِ ہٮ۪کو نیٖرِتھ پاس۔ اَہَن حظ۔ وۄنۍ گوٚو یہِ چیٖز چھُنہ یہِ چیٖز۔ پگاہ گوکھ نہٕ 50، پَتہٕ روزی نہٕ اَکھ وال، پَتہٕ پھیری تَمہِ دۄہ۔ ژٕ گوٚو اَوَے ٹوٗپۍ تھٲوِتھ پٮ۪ٹھٕ؟ آ، ٹوٗپۍ گٔژھ آسٕنۍ پٮ۪ٹھٕ۔ وۄنۍ کوٚت درٛاکھ؟ ٹیوٗشَن۔ ژٕ کَتھ ٹیوٗشَن سٮ۪نٹَر چھُکھ پَران؟ ٹیوٗشَن سٮ۪نٹَر چھُ واریاہ اَہَم أکِس سٹوٗڈنٛٹ سٕنٛدِ خٲطرٕ۔ ٹھیٖک۔ تِکیٛازِ وٕنکٮ۪ن ژےٚ چھے پَیی۔ تو پَتہٕ چھُو تُہۍ أتھۍ تُلان غلط فٲیدٕ۔ کُس ہیوٗ غلط فٲیدٕ؟ ژےٚ وٕچھتھٕ وٕنِس تام کانٛہہ تُلان غلط فٲیدٕ؟ مےٚ ہا وٕچھ راتھٕے۔ وۄنۍ تٔمِس ٲسۍ زَلَس لَدَس پیٚمٕتۍ کَتھ، مگر بہٕ نہ چھُس تَمہِ ٹایپُک، بہٕ چھُس نہٕ وۄنۍ تَمہِ گژھ صفٲیی دِنۍ۔ ٹھٔہرٕ، مےٚ دیُت نہٕ یہِ بوٹ۔ پاپہٕ۔ پاپہٕ چھُ ییٚتہِ، اَوا۔ رَٹھ، رَٹھ، رَٹھ۔ کیٛاہ دارِ؟ پونٛسہٕ۔ وۄنۍ أمِس چھُ قرضٕے ہوت۔ کیٛاہ نِیَن ژےٚ نِش؟ نو، دُکان پٮ۪ٹھ اوسُم کیٛاہ تام نِمُت۔ یہِ نیٖزِ أمِس تَمے کِنۍ واپَس، أمۍ ٲس اوترٕ تہِ تھٲومٕژ مےٚ یہِ بیگَس منٛز، یوٚتام بہٕ سکوٗل پٮ۪ٹھ روٚٹ ہٮ۪تھ، دَپان تہٕ ماسٹر ژٕ چھُکھا تَموکھ چٮ۪وان؟ اَہَن لُکَن۔ پٮ۪ٹھ بَروسہٕ، رَٹھ، ژٕ آسَکھ ہُہ چٮ۪وان۔ کیٛاہ؟ نمبر۔ ہے، زٕ نمبر ترٛکھ چھَو تُہۍ بٔڑ مَتے بہٕ بیٚیہِ اَندٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھی چھِو حظ؟ اہن حظ، اَصٕل پٲٹھۍ۔ مےٚ باسان تُہۍ چھِو امتحان آز۔ اَوا، اَوا، اَسہِ اوس ایٚگزام۔ مےٚ باسیو دوٗرِ گَبہٕ پٔٹ اوسوٕ نا تۄہہِ سۭتۍ؟ اَوا۔ تُہۍ کَتہِ روزان؟ أسۍ چھِ روزان ییٚتی نزدیٖکٕے۔ ییٚتی پَران سٲنۍ ٹیوٗشن سینٹر؟ اَوا۔ تیٚلہِ ٲسۍ پانہٕ ؤنۍ، مےٚ وٕچھوٕ تۄہہِ زانٛہہ ییٚمہِ برونٛٹھ۔ بہٕ چھَس نٔوٕے ییٚتہِ تَوَے۔ اچھا، کینٛہہ چھُنہٕ پَرواے، اگر کینٛہہ پرٛابلِم وابلِم آسہِ تہٕ پَنُن زٲنۍزیو تَمہِ ساتہٕ، ؤنۍزیو۔ کینٛہہ چھُنہٕ پَرواے، وَنو۔ بیٚیہِ چھُوا ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ۔ اَدٕ حظ، اَدٕ حظ، بِہِو۔ اچھا، تُلِو۔ بہٕ یِمو کلاس دِتھ۔ تُلِو۔ مگر مےٚ چھُنہٕ پننہِ یِمن ٹیوٗشن سینٹر کٮ۪ن شُرٮ۪ن پٮ۪ٹھ بھروسہٕ کینٛہہ، یِم چھِ ییٚتہِ ژوٗرٕے ہوت۔ اس لیے بہٕ تھاوے نمبر رَژھ دِتھٕے، بھروسہٕ نہ چھُنہٕ، یہِ چھُ نوٚوُے کورِ ہن۔ بیٚیہِ باسے مےٚ یہِ اصل ماجہِ ہٕنٛزٕے درٕے، اس لیے دِمے بہٕ أمِس نمبر گۄڈٕ، تَرٕ واپسٕے۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ حظ آس بیٚیہِ واپسٕے، مےٚ مون نہٕ دِلن ہُتہِ پٮ۪ٹھ کینٛہہ۔ کیٛاہ دٔلیٖل؟ وَنان، یہِ رٔٹِو تُہۍ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ نمبر میون۔ نہ، نہ، مےٚ چھُنہٕ ضروٗرت۔ یہِ چھُنہٕ ہُمہِ غرضہٕ چھُنہٕ، ژٕ مہٕ نہِ ژٕ غرض، مٔنٛزۍ چھِ ییٚتہِ آسان ٹیوٗشن بنٛد، ییٚتہِ چھِ یِم خراب شُرۍ، ژےٚ چھے نہ پَے، بہٕ چھُس اَوَے، بہٕ چھُس آسان 4:30 صُبحن ووتمُت، بوٗزتھا؟ مےٚ چھُنہٕ ضروٗرت، نہ تُہۍ تھٲیِو یہِ أتھۍ۔ ووت ژٕ، مٔنٛزۍ ما گژھِ کلاس مِس، مٔنٛزۍ ما وَنن ماسٹر پگاہ چھُنہٕ یُن، کینٛہہ چھُنہٕ یُن، بہٕ آسہٕ، ژٕ آسَکھ نہٕ کینٛہہ، اس لیے تھوٚو مےٚ یہِ، مےٚ دوٚپ ژٕ رَٹَکھ یہِ، ژٕ رَٹھ یہِ پانسٕے اَتھِ تہٕ مٔنٛزۍ آسَکھ پَتہٕ فون کران۔ ضروٗری چھُنہٕ، ییٚلہِ ٹیوٗشن ویوٗشن باسی ژےٚ، تَمی دۄہ آسَکھ فون کران۔ بہٕ ہٮ۪کہٕ نہٕ پگاہ یِتھ کینٛہہ، اَسہِ چھِ پگاہ کٲم گرِ۔ کیٛاہ کٲم؟ اَسہِ چھُ دوا کرُن پگاہ، ہُتہِ چھُنہٕ اَسہِ موٹرٕے، بہٕ چھَس موٹر ژھانٛڈان۔ موٹر چھُنہٕ، یہِ رَٹ ژٕ میٛٲنۍ عٲنکھ ییٚتی، بیٚیہِ رَٹ یہِ نمبر اُکُن۔ 2 مِنٹَن پرٛٲرۍزِ، 2 مِنٹَن۔ کینٛہہ چھُنہٕ۔ پَکھ سا، پَکھ سا، پَکھ سا، وَن سا کَتٮ۪ن چھُ موٹر ترٛاوُن؟ تُہۍ ترٛٲیِو ییٚتھی موٹر پَتھر، ییٚتھی، أسۍ یِمو پانَے۔ بہٕ تھاوٕ تَتھ کالَے دوا کٔرِتھ، تَتھ کَرٕ بہٕ دوٚب۔ نہ، نہ، شُکریہ، شُکریہ، ییٖژاہ ہن گٔے واریاہ، تُہۍ ترٛٲیِو ییٚتی پَتھر یہِ۔ توتہِ تھاوٕ بہٕ ہوٚتٮ۪ن ییٚتٮ۪ن گٲڑۍ تُلِتھ۔ اچھا، تُلِو، تُلِو۔ تُلِو۔ مگر یہِ کوٗتاہ اَصٕل یہِ لٔڑکہٕ، أمۍ اوٚن یہِ موٹر میٛانہِ خٲطرٕ۔ بہٕ کَرٕ أمِس شامَس فون۔ أمۍ تُج میٛانہِ موٗجوٗب سختی، وۄنۍ کَرسٕے بہٕ فون۔ کیٛاہ دٔلیٖل مول، ژٕ کیٛاہ کاوٕ سٕنٛدۍ پٲٹھۍ زیٹھراوان یہِ گردن؟ او جانہٕ مرگا، موٹر تھایو ییٚتھٮ۪ن، موٹرٕے چھُ غٲب گوٚمُت۔ مےٚ چھُنہٕ یِوان سمجھی گوٚو کوٚت یہِ موٹر ییٚتٮ۪ن، ییٚتہِ نٕے تھوٚونو کالہٕ۔ خۄدا صٲبن کوٚر میون دۄیہِ خٲر قبوٗل، وۄنۍ گوٚو اوٚڑُے۔ مےٚ مٔنگیٛا باغٕے گوٚژھ غٲب گژھُن، تٔمۍ چھُ موٹرٕے ہوت نیوٗمُت۔ بکواس نا أسۍ کران، موٹر کوٚت گوٚو ییٚتھٮ۪ن؟ ہُم اسد وانیو مونیو۔ پاے تہِ بروسہٕ تہِ چھُنہٕ کینٛہہ، تِمن چھُ یہِ اَتھٕ ڈیول، ہیٚکن تہِ نِتھ۔ تِمن ہو چھُ اَتھٕ ڈیول، ژٕ تہِ چھُکھ نا گرِ بوٚڑ اکھ بیکلا، ژےٚ مو دیُتُتھ کٲنٛسہِ پوٚز ؤنِتھ، ژٕ چھُکھ ہُکُن ہُکُن پھیران خبر۔ اہن مول، مےٚ دیُت یارس أکِس پہرس کھنٛڈس، تِمن اوس سخ ضروٗرت، بوٗزتھا؟ تٔمِس گژھِ ہا نہٕ پگاہ ٹیوٗشن دۄہ بنٛد، سُہ یی ہا نہٕ پگاہ ٹیوٗشنٕے۔ ٹیوٗشن دۄہ بنٛد، یَوٕ چھے خبر کیٛاہ دِلس کٲے أنٛدٕرۍ، جانہٕ مرگا، موٹر اَن فٹا فٹ واپس، نتہٕ ژھٕنے بہٕ کھش کٔرِتھ مۄنٛڈ شرٛاکہِ سۭتۍ۔ بہٕ ہا وَنہٕ، بہٕ ہا وَنہٕ، بہٕ تو جلدی وۄتھ، ژٕ چھُکھا دَپان بہٕ ہا وَنہٕ، بہٕ ہا وَنہٕ۔ وۄتھ سا جلدی، جلدی، جلدی نیر۔ موٹر اَن جلدی نیر۔ بہٕ ہا وَنہٕ۔ أمۍ تہِ کوٚر نہٕ فونا وونا کینٛہہ۔ ہاے افسوٗس، مِس کال چھِ آمٕژ۔ ہاے افسوٗس۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، تُہۍ چھِو حظ تِمے یِم ٲدۍ ٹیوٗشن سینٹر منٛز سمکھے؟ اَوا اَوا۔ کیٛاہ حظ، مےٚ ٲسٕو تۄہہِ کَتھ اَکھ وَنٕنۍ، مےٚ حظ آے ٲدۍ تٔتھی وَنٕنۍ۔ وۄنۍ گوٚو، کیٛاہ گوٚو، بہٕ چھُس کھوژان ویسے۔ تہٕ کیٛاہ دٔلیٖل؟ مےٚ چھُنہٕ تَنہٕ پٮ۪ٹھ قرارٕے، یَنہٕ پٮ۪ٹھ بہٕ اَتہِ آوُس نا، مےٚ چھُنہٕ ماجہِ، مےٚ چھُنہٕ گَرِ قرارٕے، بہٕ چھُس نٮ۪برٕ کَنہِ بِہِتھ لَبہِ کُن۔ خٲرٕے چھا؟ قرارٕے یِوان۔ یہِ حظ، مےٚ گوٚو محبت تۄہہِ سۭتۍ۔ وۄنۍ اگر تۄہہِ باسِوٕ تہٕ تی ؤنِو۔ مطلب، مےٚ گوٚو گۄڈٕنِکہِ لَٹہِ کٲنٛسہِ سۭتۍ یہِ۔ مےٚ باسیو تی، تۄہہِ تُجوٕ میٛانہِ موٗجوٗب تَمہِ ساتہٕ سختی، تۄہہِ اوٚنوٕ موٹر تہِ چھُ تۭرِ منٛز۔ اہن حظ۔ مےٚ باسیو۔ نہ حظ، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ، بہٕ کوتاہ لَو چھُس ژےٚ سۭتۍ کَران۔ کینٛہہ چھُنہٕ پَرواے، مےٚ باسیو۔ ہیلو۔ آ، بہٕ چھَس، تُہۍ کیٛازِ چھِو وَدُن ہٮ۪وان؟ نہ حظ، ماے چھُم، وَلہٕ ماے چھُم۔ کینٛہہ چھُنہٕ پَرواے، تُہۍ سَمکھزیو مےٚ، کَتھ کَرو برٛونٛہہ کَنَس، ٹھیٖک چھا؟ یِما؟ نہ، نہ، وٕنکٮ۪ن نہٕ۔ اچھا، تیٚلہِ یِمو پَگاہ، ییٚلہِ بہٕ ٹیوٗشَن یِمہٕ تہٕ تَمی ساتہٕ سَمکھو، ہاں؟ کٔژِ بَجہِ یِیِو تُہۍ؟ صُبحٲے یِما بہٕ 2:30 بَجہِ۔ بَجے کٔژ؟ 1 مِنٹ، بہٕ تھاوٕ میوٗٹ گۄڈٕ۔ اَے مولا، گوٚو یو یی یَتھ گاڑِ چھُس کوٚرمُت، وۄنۍ کیٛاہ ٹایم وَنہٕ بہٕ ییٚمِس ییٚتہِ؟ نہ چھُ یَتھ مو کانٛہہ، نہ چھُ یَتھ موٚچھ کانٛہہ۔ ہیلو۔ آ، ؤنِو۔ وۄنۍ کر ژٕ مہربٲنی، اَتی دِکھ نا گَرِ نظر، بَجے کٔژ، ییٚتہِ چھے نہٕ اَسہِ گٔڑی۔ وٕنکٮ۪ن بَجے 2:30۔ آ، 2:30 بَجے۔ بِلکُل۔ وۄنۍ؟ وۄنۍ سَمکھزیو تُہۍ مےٚ صُبحَس۔ ٹھیٖک چھا؟ اِنشاءاللہ، صُبحن یِمہٕ بہٕ ٹیوٗشَن تہٕ تَمی ساتہٕ نا۔ اَوا، اَوا، تٔتھی کَرو کَتھ تہٕ بِہِو رۄبَس حوالہٕ۔ اَدٕ سا، تُلِو، تُلِو، شُکریہ، شُکریہ۔ اَے لَگیو میٛانہِ خۄدایا، کَتہِ بَنے مےٚ زَنان، ہُہ مول روٗد بیٚیہِ مۄنٛڈُے۔ پَگاہ چھُ گژھُن سَمکھُن، یہِ تھاوَے سٮ۪نٛٹ پٮ۪نٛٹ مٔتھِتھٕے۔ اما، مےٚ ژیر گوٚو، یہِ کوٚت گوٚو؟ مےٚ گٲنٛٹہٕ گوٚو پرٛاران۔ گلاں نے گُلابی وِچ کوئی نخرو۔ السلام علیکم۔ جانو، آز چھکھ ژٕ سُلی آمٕژ، ہٕنٛہ؟ ژٕ چھکھ میانہِ کھۄتہٕ سُلی آمٕژ۔ بہٕ ٲسے ژےٚ پرٛاران، ژےٚ دوٚپتھم راتھ مےٚ چھُ سمکھُن۔ ہتے مےٚ وَن تہٕ گۄڈٕ، گۄڈٕ ژٕ تہٕ سٲرسٕے نار، مےٚ وَن تہٕ ناو کیٛاہ چھُے ژےٚ، بہٕ کیٛاہ وَنہٕ اورٕ لُکن؟ اننزا۔ 1 1 زا گوٚو 2۔ 1 1 زا نہٕ، اننزا چھُ مےٚ ناو۔ مےٚ تَرِ نہٕ یہِ فِکرِ، پَتہٕ دِزِ رَف ورقَس پٮ۪ٹھ لیٖکھِتھ۔ اچھا تُل۔ تہٕ کیٛاہ چھِ اَتھ وَنان؟ ژٕ وَن تہٕ مےٚ اِرادٕ کیٛاہ چھُے، خانٛدر کَرِکھا مے سۭتۍ؟ اَدٕ کیٛاہ کَرٕ؟ اَدٕ کَس سۭتۍ کَرٕ؟ تُہنٛدٮ۪ن ہمساین سۭتۍ کَرا؟ گوٚو خانٛدر، بہٕ چھُسے خانٛدرَس پٮ۪ٹھ۔ بوٗزتھا، اگر ژٕ خانٛدر کَرَکھ، تیٚلی کَرٕ بہٕ تہِ۔ نَتہٕ چھُنہٕ مےٚ اِرادٕ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کیٛاہ سُلی آمٕتۍ؟ سر، کامہِ رژھا ٲس ییٚتی تہٕ وۄنۍ آے یپٲری ٹیوٗشن۔ نہ، وُنہِ چھُ کلاسس 1.5 گھنٹہٕ۔ سر، کٲم ٲس۔ یِژھ کیٛاہ کٲم ٲس 1.5 گھنٹہٕ برونٛٹھٕے تۄہہِ؟ سر، وۄنۍ نیٖرِو 10 مِنٹن نٮ۪بر، أسۍ ٲسۍ کتھ کران۔ چلو کٔرِو، یتھ گوٚو یی زمانَے پھِرتھ، شرمٕے چھَو نہٕ۔ ہے، أمۍ سُنٛد بٔرۍ زِ نہٕ ژٕ ٹٮ۪نشن کینٛہہ، بوٗزتھا؟ یہِ چھُ مٔلۍ ہٮ۪تھ۔ أمِس چھِ رۄپیَس 4000 دِنۍ گرٛیمرَس۔ أمۍ زَن کرنٲو مےٚ بدنٲمی۔ ہتا بدنٲمی ہے کرناوِ، بہٕ کرس بدنٲمی، بوٗزتھا؟ ٹیوٗشن سینٹر نَے روزِ ییٚتہِ۔ ژٕ ہا چھکھ میٲنۍ لٲلہِ۔ آ، کیٛاہ گوٚو یَتھ زمانَس؟ وَنہٕ ہا بہٕ یِمَن شُرٮ۪ن تہٕ مگر مےٚ چھُ باسان مےٚ گژھِ پَننُے روزگار اَختر۔ یِم کھٮ۪ن فیٖس لاسٹَس، ہاں؟ اس لیے گٔے بہتر ژھۄپَے۔ آ، پُشراو خۄدایَس، نیرو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھو اَتھٕ جوٗڑِتھ أسۍ کران تۄہہِ رِکویسٹ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یِم زَن ٹیٖچر چھِ وٕنکیٚن سماجَس منٛز، تِم دِیَن پننِس عزتَس پٮ۪ٹھ دھیان۔ ییٚلہِ زَن آز برونٛٹھ 10 ؤری ٲسۍ أسۍ ٹیٖچر وٕچھان، اَسہِ اوس مٕتھٕر یَسران، آج کا ٹیٖچر ہے۔ اَکہِ دۄہ چھُ آسان سُہ ٹیٖچر بننَے، چاہے ٹیوٗشنُک ہو، چاہے مطلب کُنہِ تہِ سکوٗلُک آسان چھُ۔ مطلب اَکہِ دۄہ چھُ آسان ٹیوٗشن بننَے، بیٚیہِ دۄہ چھِ أسۍ دَپان تٔمِس، "سر، مےٚ چھے پھلٲنی گرل فرینڈ۔" تو اس سے ہمیں مطلب یہ لگتا ہے کہ اَسہِ چھُ عزت بڑان، اور سر کو یہ لگتا ہے کہ مےٚ چھُ ٹیوٗشنُک بچہٕ وٕنکیٚن پانَس سۭتۍ فرینٛک، یہِ اَنہِ مےٚ بیٚیہِ ژور بچہٕ۔ رۄپیَس 2000 موٗجوٗب چھُ پَنُن ایٖمان کھنان۔ تو یہ مت کرو، اپنی عزت مطلب خود رکھو۔ مطلب برونٛٹھ ٲسِو تُہۍ أسۍ کھوژان، وٕنکیٚن تہِ چھِ کھوژان، واریاہ چھِ وٕنکیٚن تہِ کھوژان، پرٛٮ۪تھ کانٛہہ چھُنہٕ ہیوٗے کینٛہہ۔ مگر جو آپ کی عزت نہیں کرتے سر، ان کو دیکھیے، مطلب وہ کیا دیکھ کے یہ کرتے ہیں۔ باقٕے یِم زَن أسۍ وٕنکیٚن ٹیوٗشن سینٹرن منٛز چھِ گژھان، یہِ کرنہٕ کہِ مطلب وہاں پہ میری گرل فرینڈ پڑھتی ہے، تَتہِ ہسا چھِ پھلٲنۍ کوٗر پران، اب میں اس کو چھیڑوں گا۔ یاد رکھو بھائیو، دوسرے ٹیوشن سینٹر میں تمہاری بھی بہن جاتی ہے، اس پہ بھی کوئی بری نظر ڈالے گا۔ اور جو کو ایجوکیشن سسٹم یہاں پہ چل رہا ہے، ہمارے حساب سے ختم ہونا چاہیے۔ اگر آپ بھی یہی چاہتے ہو کہ یہ ختم ہونا چاہیے، نیچے کمنٹ باکس میں ہمیں کمنٹ ڈراپ کیجیے کہ آپ بھی یہی چاہتے ہو۔ باقٕے اَسہِ چھِ اُمید یہِ ویٖڈیو آسِوٕ تۄہہِ پسنٛد کھوٚتمُت۔ تہٕ وۄنۍ بناوو أسۍ یَتھ اِموشنل سٹوری۔ وٕنکیٚن چھَنہٕ ویٖڈیو یِوان پسنٛد کینٛہہ، کیٛازِ تۄہہِ چھو پتہ سٲنِس کٔشیٖرِ منٛز چھُ مطلب برونٛٹھٕے بربٲدی، أسۍ چھِ برونٛٹھٕے ظُلمَس منٛز آمٕتۍ ہٮ۪نہٕ، تہٕ تَمہِ موٗجوٗب ہٮ۪کان چھِنہٕ أسۍ اِموشنل بنٲیِتھ کینٛہہ، کیٛازِ پرٛٮ۪تھ کانٛہہ چھُ ٹٮ۪نشَنَس منٛز، پرٛٮ۪تھ کانٛہہ چھُ غمَس منٛز۔ تہٕ أسۍ چھِ اِنشاء اللہ کران کوٗشِش، أسۍ اَسناوہو تُہۍ۔ اَسنَس پٔتۍ کِنۍ چھِ أسۍ میسیج دِوان، یہِ میسیج واتناوان چھِ أسۍ وٕنکیٚن لُکَن تام۔ اگر تۄہہِ سٲنۍ یہِ میسیج پسنٛد آیوٕ، ویٖڈیو پسنٛد آوٕ نہ آوٕ، اس پہ کوئی ٹینشن نہیں ہے۔ میسیج اگر آپ کو پسند آئی تو اس میسیج کو لائک اور شیئر ضرور کرنا ہر کسی کے ساتھ۔ باقی اللہ حافظ۔